ٹایر چھِ اَسہِ مُختلِف ریٹ، واریاہ ریٹ چھِ. اگر 5,000 رۄپیہِ ٹایر چھُ، یہِ چھُ سیکنٛڈ ہینٛڈ. اَسہِ نِش بَنہِ 15 شیٚتَن ہاف پیمٮ۪نٛٹ. ہر کانٛہہ سایز بَنہِ. یہِ سکوٗٹی پٮ۪ٹھ آسہِ اَسہِ نِش ایویلیبٕل. گاڑِ آسہِ ضوٚرَتھ، سوموٗوَس آسہِ ضوٚرَتھ، تَویراہَس آسہِ ضوٚرَتھ، ہر کانٛہہ فیسَلٹی آسہِ ییٚتہِ. تُہۍ وٕچھِو ٹٲرَن ہِنٛز فیسَلٹی. یہِ ٹٲر وٕچھِو تُہۍ، ٹٲر چھُ لگ بگ 80% ایبو چھُ، 80%، 85% ایبو چھُ ٹٲر اَسہِ ییٚتہِ. پٔرسَنٛٹ چھِ گژھان. یہِ چھُ آسان تھوڑا بہت ٹایر چَلیومُت. تَمہِ پَتہٕ چھِ أسۍ اَتھ ہاوان تُہۍ ہٲیِو أکِس گرٛپ. تُہۍ وٕچھِو تُہۍ ٹایرَس، یہِ چھِ 85%، 90% آسان لگ بگ آسان گرٛپ آسان اَتھ. اگر 5,000 رۄپیہِ ٹٲر چھِ، أسۍ چھِ یِتھ پٲٹھۍ دِوان یہِ 15,000. نٮ۪صفہٕ نٮ۪صف چھِ اَتھ گژھان. نو گیرَنٹی، نو ویرَنٹی. صرف چھِ أسۍ دِوان ییٚتھی لاگنٲوِتھ نٮ۪برٕ کَنٮ۪تھ. اگر ٹایَر دَل کینٛہہ تیُتھ ژھیوٚنمُت درٛابَن ہُنٛد آسہِ، سُہ چھِ أسۍ تٔتھی رَٹان رِپلیس واپَس. یِم گاڑِ ہِنٛز ضوٚرَتھ آسان، اِنشاء اللہ کانٛہہ تہِ گاڑِ صاف نہٕ تہٕ یَنہِ نہٕ اوسمُت اِنشاء اللہ نیرِ. باغیلی مردان خان مِلہِ سٹاپ پیٹرول پَمپ. اَتہِ چھِ یِوان بِجلی دَفتَر، اِنڈَسٹِرٛی ایریا. اِنڈَسٹِرٛی ایریا چھُ تۄہہِ بۄن گژھُن. تۄہہِ ہیٚکِو تُہۍ بِجلی دَفتَرسٕے نِش کٲنٛسہِ تہِ ؤنِتھ تہٕ بَس تَتہِ پٮ۪ٹھ چھِ لَگان زٕ سیکَنٛڈ یور. تُہۍ ؤنِو کٲنٛسہِ تۄہہِ آسہِ شۄنٛگاٹ ٹٮ۪کٕسٹایل مِلٕز چھُ اَسہِ گژھُن. فون نمبر کیٛاہ چھُ تُہُنٛد؟ سون فون نمبر چھُ 9103258584. ییٚتہِ یَتھ نمبرَس رٲبطہٕ کٔرِتھ. بیٛاکھ نمبر چھُ اَسہِ 9796332111.